السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ دۄن اَپڈیٹَن مُتعلِق کَتھ۔ دوستو، گۄڈٕنٮ۪تھ کَرو أسۍ أکِس لٔڑکَس مُتعلِق کَتھ، یُس زَن بڈگامہِ چھُ روزان۔ دوستو، فی الحال چھَنہٕ پَیی کہِ یہِ کوٚت چھُ گوٚمُت۔ دوستو، فی الحال چھُ یہِ مِسِنٛگ۔ وُنہِ چھَنہٕ پَے کینٛہہ کہِ یہِ چھا روومُت کِنہٕ یہِ چھُ کٲنٛسہِ کِڈنیپ کوٚرمُت۔ دوستو، اگر تُہۍ یہِ لٔڑکہٕ کُنہِ تہِ جایہِ وٕچھِو، دوستو، پُلیٖسَس سۭتۍ کٔرۍزیو کنٹیکٹ، تاکہِ یہِ میلہِ ہے پننٮ۪ن گرِکٮ۪ن واپس۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے تُہۍ کیٛاہ چھِو أمِس لٔڑکَس مُتعلِق وَنان، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، أسۍ کَرو بیٚیِس أکِس اَپڈیٹَس مُتعلِق کَتھ، أسۍ کَرو بیٚیِس أکِس لٔڑکَس مُتعلِق کَتھ۔ دوستو، ییٚمۍ زَن اوترَے اوس کوٚرمُت 10th class پاس۔ دوستو، وۄنۍ اوس سُہ 11thس کھوٚتمُت، لیکن آز سُلے چھُ سُہ بِچور یہِ دُنیا ترٛٲیِتھ گوٚمُت۔ دوستو، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، باقٕے یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔